أزیُک یہِ ویڈیو چھُ واریاہ زیادٕ خاص۔ خاص چھُ اَمہِ موٗجوٗب تِکیازِ اَمہِ سۭتۍ پٮ۪ن سانٮ۪ن بُزرگ سٲتھین پنٕنۍ بچپنٕکۍ دۄہ یاد۔ تِکیازِ اَسہِ پتہٕ کنہِ یُس تُہۍ یہِ عمارت وٕچھان چھِو، یہِ چھِ لل دٮ۪د میموریل ہائی سکوٗلٕچ عمارت، یتھ منٛز سانیو یِمو بُزرگ دوستو پوٚرمُت آسہِ۔ یتھ سکوٗلس چھِ یہِ خٲصیت زِ أمۍ چھِ واریاہ گۄنہٕ ماتھ اَسہِ کٔشیٖرِ منٛز دِتمٕتۍ۔ یہِ سکوٗل وٕچھِتھ آسہِ تۄہہِ یقیٖناً پنٕنۍ بچپنٕکۍ دۄہ پیٚمٕتۍ یاد، تہٕ بہٕ یژھٕ زِ أسۍ واتناوو اَمہِ سکوٗلٕچ ہسٹری تۄہہِ تانٮ۪تھ۔ اگر تۄہہِ پوٚرمُت چھُو اَتھ سکوٗلس منٛز یا تُہنٛدیو والدینو پوٚرمُت چھُ اَتھ سکوٗلس منٛز، کمنٹ باکسس منٛز ؤنۍتو اَسہِ تِہُنٛد ایکسپیرینس، تاکہِ باقین سٲتھین تہِ لگہِ پاے اَتھ خاص جایہِ مُتعلق یُس زن سون رِچ کلچرل ہیریٹیج چھُ۔ تہٕ وۄنۍ کیٛاہ چھُ یہِ روٗدمُت، تہِ تہِ زانو أزکِس ویڈیوس منٛز۔ سو ؤلِو کرو شروٗع۔ وننہٕ چھُ یِوان زِ یہِ عمارت چھِ بُنیٲدی طور روٗپ سِنٛگھ سٕنٛز ٲسمٕژ، یۄس اَکہِ وقتُک تھانہٕ تہٕ تَمہِ پتہٕ گُزروان تہِ چھِ بنیمٕژ۔ تہٕ کینٛژھس وقتس چھِ ٲسمٕژ یہِ سرینگر میونسپل کمیٹی ہُنٛد دفتر تہِ۔ تہٕ تَمہِ پتہٕ بنیٛاو ییٚتھۍ جایہِ ہندو ہائی سکوٗل، یتھ ہندو ہائی سکوٗلس منٛز واریاہو کٲشرٮ۪و تعلیٖم حٲصِل کٔر تہٕ تَمہِ پتہٕ پیوٚو یتھ سکوٗلس ناو لل دٮ۪د میموریل ہائی سکوٗل۔ بحیثیت سکوٗل چھُ ییٚمہِ جایہِ ہُنٛد سٲنِس کٲشرِس سماجس واریاہ زیادٕ دیُت تہٕ یہِ چھُ سانہِ سمٲجی ہم آہنگی تہٕ بٲے بنتٕچ اکھ مثال روٗزمٕژ، ییٚتہِ سانیو بٹہٕ بایو تہٕ مُسلمانو یِکوَٹہٕ تعلیٖم حٲصِل چھےٚ کٔرمٕژ۔ وقتس سۭتۍ سۭتۍ چھُنہٕ کینٛہہ تہِ چیٖز روزان تہٕ یہِ سکوٗل تہِ روٗد نہٕ۔ تۄہہِ ونہو یہِ تہِ زِ یہِ عمارت چھےٚ سانہِ ییٚمہِ بٔڈیارِ بالہٕچ اکھ پہچان تہٕ اکھ شوٗب۔ یہِ عمارت آیہِ سنہٕ 2009 منٛز لٔرناونہٕ تہٕ تَمہِ پتہٕ آو یتھ منٛز لل دٮ۪د میموریل کلچرل سینٹر قٲیِم کرنہٕ، یتھ منٛز سانہِ کلچرٕکۍ پرٛٲنۍ پرٛٲنۍ چیٖز محفوٗظ کرنہٕ ٲسۍ آمٕتۍ۔ مقٲمی لُکن سۭتۍ اَسہِ ییٚمہِ ساتہٕ کتھ کٔر، تِمو دوٚپ، وٕنکہِ کِس وقتس منٛز چھےٚ یہِ جاے بحیثیت میریج ہال استعمال گژھان تہٕ کُنہِ نتہٕ کُنہِ طریٖقہٕ چھےٚ یہِ جاے وٕنہِ تہِ ییٚتہِ آبٲدی اکار بکار یِوان۔ ییٚمہِ عمارتہِ ہٕنٛز تعمیٖر چھےٚ آمٕژ خٲلص کٲشرِ طرزٕچ کرنہٕ تہٕ یِم ژھیٚپہِ تھاونہٕ آمٕتۍ حصہٕ چھِ ییٚمہِ کِس طرزِ تعمیٖرس الگ بناوان۔ سنہٕ 2009 منٛز آیہِ یہِ عمارت نَیہِ سرٕ تعمیٖر کرنہٕ تہٕ مرحبا تہٕ آفریٖن اِنٹیک کٮ۪ن اہلکارن، یِمو ییٚمیُک یہِ بُنیٲدی حصہٕ یا یہِ ؤنۍتو گۄڈٕنیُک پۄہر تِتھَے کٔنۍ تھوو، یِتھ کٔنٮ۪تھ یہِ اَمہِ برٛونٛہہ اوس۔ کٔشیٖرِ منٛز چھُ جدیٖد تعلیٖمی نظامُک سلسلہٕ 1860 پٮ۪ٹھ شروٗع گوٚمُت، ییٚمہِ ساتن گیلنسی رپورٹ پتہٕ مہاراجن تتھ پٮ۪ٹھ عمل درآمد کرنہٕ پتہٕ ییٚتہِ جبری سکوٗل شروٗع کٔرۍ۔ جبری سکوٗلن مُتعلق کیٛاہ چھو تۄہہِ زان، تُہۍ لیکھتو سٲنِس کمنٹ باکسس منٛز۔ تہٕ جبری سکوٗلن پٮ۪ٹھ کرو أسۍ کتھ بیٚیہِ کُنہِ ویڈیوس منٛز۔ أزکِس ویڈیوس منٛز ٲس کتھ صرف ییٚمہِ LD memorial high سکوٗلٕچ۔ کٲشرِ زانہِ ہُنٛد یہِ سلسلہٕ روزو أسۍ ویڈیوَن ہٕنٛدۍ ذٔریعہٕ یِتھَے کٔنٮ۪تھ تۄہہِ تام واتناوان۔ بس تُہۍ ٲسِو پنُن لول ہاوان۔ اگر تۄہہِ یہِ أزیُک ویڈیو پسنٛد آسہِ آمُت، اتھ پٮ۪ٹھ کٔرۍزیو لایک، سۭتی کٔرۍزیو کمنٹ ہنا، تہٕ باقین تام واتناونہٕ باپتھ کٔرۍزیو یہِ ویڈیو تِمن سۭتۍ شیئر۔ آز گوٚو یُتُے، بِہِو خۄدایس حوالہٕ۔